سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ فرماوان کہِ بُرناو سۭتۍ پُکارنٕکۍ چھِ واریاہ طریٖقہٕ۔ اکھ طریٖقہٕ چھُ یہِ چیٖز، مثلاً کٲنٛسہِ اِنسانَن کوٚر زندگی منٛز زِنا، کٲنٛسہِ اِنسانَس اوس زندگی منٛز کانٛہہ گُناہ، کانٛہہ اِنسان اوس ژوٗر کران، کانٛہہ اِنسان اوس شراب چٮ۪وان، کانٛہہ اِنسان اوس کُنہِ تہِ بُرٕ کامہِ منٛز مُبتلا، یہِ اوس دُنیاہَس پتہٕ، تَمہِ پتہٕ کوٚر أمۍ توبہ استغفار، تَمہِ پتہٕ گوٚو یہِ رۄب سٕنٛدِس دروازَس پٮ۪ٹھ، ییٚمۍ کٔر پنٕنٮ۪ن گُناہَن ہٕنٛز معٲفی، یہِ بنیٛاو خۄداے سُنٛد نیک۔ وۄنۍ چھُ یہِ نیک، وۄنۍ کٔرِو نہٕ کینٛہہ، یہِ اوس گوٚو سُے ژوٗر۔ یہِ حض گوٚو سُے شرٲبۍ، آز چھِ بنیومُت یہِ ہسا یہِ تسبیح ہٮ۪تھ آسان پکان۔ یہِ حض گوٚو سُے ژوٗر، یُس ہسا یہِ ہسا یہِ فلٲنۍ جایہِ ژوٗر کران، آز چھِ لوٗکن آسان یہِ ہسا یہِ دعوت دِوان دیٖنس کُن۔ یہِ حض گوٚو سُے شرٲبۍ، یُس شراب چٮ۪وان چٮ۪وان روٚٹُکھ، آز چھِ درٛامُت دیٖنٕچ دعوت دِنہٕ خٲطرٕ۔ یہِ حض چھُ فلٲنۍ سوٗد خور، ییٚمۍ ییٖتیٛاہ سوٗد کھیوٚو، پتہٕ پیوٚس مکان تہِ کٕنُن، ہُہ تہِ کٕنُن، یہِ تہِ کٕنُن، آز چھِ ونان لوٗکن سوٗد مہٕ کھیٚیِو کِہیٖنۍ۔ یعنی یُس گُناہ پتھ کُن اوس آمُت کرنہٕ، تٔمۍ اِنسانن آسہِ تتھ گُناہس پٮ۪ٹھ معٲفی ہیٚژمٕژ رۄبس، وۄنۍ آسہِ نہٕ تس زندگی منٛز سُہ گُناہ کِہیٖنۍ۔ ابن عباس رضی اللہ فرماتے ہیں کہ نبی علیہ الصلوۃ والسلام فرموو، یُس انسان بیٚکِس انسانس تَمہِ ناوٕ سۭتۍ آلو کرِ، یُس تَمہِ گُناہ سۭتۍ آلو کرِ، یُس گُناہ تس اندر آسہِ، مگر تٔمۍ چھُ توبہٕ کوٚرمُت۔ اللہ تعالیٰ کا وعدہ ہے کہ اگر توبہٕ کرنہٕ پتہٕ تہِ تَمہِ گُناہ سۭتۍ تس آلو کرِ، رۄب سُنٛد وعدٕ چھُ یہِ چیٖز کہ آلو کرن وٲلِس کرِ مرنہٕ برونٛہہ تٔتھۍ گُناہس منٛز مبتلا اور پتہٕ کرِ ذلیل و خوار، پتہٕ دِیس تٔتھۍ پٮ۪ٹھ موت۔ یہ رب کا وعدہ ہے، یہِ چھُ رۄب سُنٛد وعدٕ۔ اسی لیے سانہِ سوسایٹی منٛز چھِ اکثر و بیشتر کانٛہہ انسان چھُ بہتر کٲم کران، ییٚلہِ تس مُتعلق کُنہِ جایہِ چھُ بہتر تذکرٕ کینٛہہ یِوان، ترٛیٚیِم چھِ یِوان، "ہے، کس سُنٛد حض چھُو ونان؟ یہِ حض گٔیاو فلٲنۍ نفر، ییٚمۍ کُنہِ جایہِ یۄس لڑکی سۭتۍ افیئرس ٲسۍ چلان۔" افیئرس کس ٲسۍ دُنیاہس منٛز چلان؟ ہر کٲنٛسہِ چھُ چلان۔ جوٲنی چھِ آسان، جوٲنی منٛز چھِ یِم غلطی گژھان، گٔژھ نہٕ گژھٕنۍ کینٛہہ یہِ غلطی۔ گژھان چھُ، انسان ووت أکِس سٹیجس پٮ۪ٹھ، یہِ مٔشرٲو پنٕنۍ غلطی، ییٚمِس چھِنہٕ پٔتِم غلطی یاد پاوٕنۍ۔ ییٚلہِ رۄب چھُ معاف کرن وول، ییٚلہِ رۄبن کوٚر معاف، ژٕ تہٕ بہٕ کُس چھُ، أسۍ کرو نہٕ معاف کِہیٖنۍ۔ اس لیے پزِ اَسہِ معاف کرُن۔